السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آداب۔ تُہۍ بوزناوو بہٕ چینیز خبرٕ کٲشُر ترجمہٕ ہٮ۪تھ سۭتۍ۔ ؤلِو بوٗزِو تیٚلہِ چینیز خبرٕ۔ یُس چیٖنُک پریزیڈنٹ، ییٚمہِ سُنٛد ناو چھُ شِنگ مِنگ شِنگ، شِنگ مِنگ شِنگ، ییٚمہِ سُنٛد ناو چھُ شِنگ مِنگ شِنگ، تٔمۍ چھُ ووٚنمُت، أسۍ ہسا چھِ ییٚتہِ بٮ۪مارِ أنۍ مٕتۍ سخ تنگ، مہربٲنی کٔرِتھ باقین مُلکن چھُس بہٕ گُزٲرِش کران، اَسہِ کٔرِو سا مدد، بہٕ ہسا آوُس وۄنۍ سٮ۪ٹھاہ تنگ۔ یتھ پٮ۪ٹھ تِمن جواب چھُ آمُت باقین مُلکو پٮ۪ٹھ، أسۍ ہسا ہٮ۪کو نہٕ مدد کٔرِتھ کِہیٖنۍ، أسۍ چھِ پانہٕ گٔمٕتۍ بے بس تہٕ بے کس۔ مہربٲنی کٔرِتھ اَسہِ تُل تہٕ وٕنہِ تھپھ۔ ژےٚ أنِتھ سٮ۪ٹھاہ تنگ، ژےٚ کٔرٕتھ پوٗرٕ دُنیا تباہ تہٕ برباد۔ أسۍ چھِ پانہٕ خسارس منٛز وٕنکیٚنس لمان، أسۍ کوٗتاہ مدد کرو ژےٚ؟ ژےٚ پننِس پانس پاورفُل چھُکھ سمجھان، اَسہِ ترٛاو تہٕ بلاے لگے یَلہٕ۔ پتہٕ چھِ أتھۍ سۭتۍ أمۍ ووٚننس واپس پریزیڈنٹن چینٕکۍ، دوٚپنس، ژےٚ کتھ پٮ۪ٹھ چھی ناز؟ باقین مُلکن ووٚنُن، تۄہہِ کتھ پٮ۪ٹھ چھُو ناز؟ یعنی کہِ تۄہہِ کرمو بہٕ ییٚتیُک بلیڈ تام سوزُن بنٛد، بیٚیہِ یِم تۄہہِ روڈن خٲطرٕ تیٖل یا باقی اخراجات واتان چھُو، سٲلِم سپلاے کرمو بہٕ بنٛد۔ بہٕ تہِ وٕچھِ تُہۍ کِتھ کٔنۍ کٔرِو پنُن تجارت، یعنی کہِ بڑٲیِو، کِتھ کٔنۍ کٔرِو تُہۍ ترقی۔ پتہٕ چھِ أتھۍ سۭتۍ گٔمٕژ کٲم، یِم باقی مُلک چھِ، تِمو چھِ اَتھٕ جوٗڑِتھ چینَس ووٚنمُت، ژٕ مہ سا ہےٚ ٹینشن کِہیٖنۍ، أسۍ کرو اورُک یورٕ پانہٕ ؤنۍ چھل، أسۍ کرو ژےٚ مدد، ژٕ مہ ہےٚ ٹینشن، أسۍ کرو یِکوَٹہٕ کٲم، مگر مہربٲنی کٔرِتھ اَسہِ ہسا مہ کر کمزور کِہیٖنۍ۔ ژٕ چھُکھ وَنان أسۍ ہے سوزو بلیڈ ولیڈ کرو یہِ بنٛد، یعنی أسۍ ہے کرو نہٕ تۄہہِ سۭتۍ تجارت کِہیٖنۍ۔ مہربٲنی کٔرِتھ، ییٚتہِ چھِ سٕژنہِ ہُنٛد پنداو تانۍ چین پٮ۪ٹھے واتان، أسۍ کوٚت گژھو؟ اَسہِ کیٛاہ شِکس چھُ بنان پننِس مُلکس منٛز؟ یتھ پٮ۪ٹھ پتہٕ چیٖنٕکۍ صدرن یِتھ کٔنۍ چھُ ووٚنمُت واپس۔ یعنی کہِ چیٖنٕکۍ صدرن ووٚنُکھ واپس، تۄہہِ اووٕ عقل ٹھِکانس پٮ۪ٹھ، بارِ دُبارٕ مہٕ کٔرِو یِم کتھ، سیٚدِ سیوٚد کٔرِو مدد۔ پٔتِس ووٚنُس جُلے جُلے، کٔرنس پٔتِس سلامانہ۔ وۄنۍ چھِ کٔشیٖرِ ہٕنٛز خبر۔ وننہٕ چھِ یِوان، کٔشیٖرِ منٛز چھُ ہوٗنیو کوٚرمُت زبردست سراپا احتجاج۔ تِمن ہُنٛد ونُن اوس زِ کہِ اَسہِ ہسا گوٚو نومبر پٮ۪ٹھ وٕچھنَسٕے ماز۔ أسۍ ہسا ٲسۍ توتہِ ژھۄٹہٕ رسٕے کھٮ۪وان۔ أسۍ ہسا چھِ گژھان صرف ہاکن ہُنٛد ژھۄٹہٕ رس، الچن ہُنٛد ژھۄٹہٕ رس تہٕ وانٛگن ہچن ہُنٛد ژھۄٹہٕ رس وتو پیٚٹھۍ نظرِ۔ سون کٔرِو تُہۍ انتظام۔ یتھ پٮ۪ٹھ تِمن واپس جواب چھُ آمُت، کرارا جواب واپس دِنہٕ۔ مہربٲنی کٔرِتھ ژھۄپہٕ دم کٔرِتھ بِہِو، مارچس تام کٔرِو صبر، مارچہِ پٮ۪ٹھ کرو تُہُنٛد انتظام۔ تِکیازِ نومبر، دسمبر، جنوری، فروری تہٕ مارچ، مارچس تام چھِ کٔشیٖرِ منٛز بیکٲری آسان، یتھ منٛز لوٗکھ چھِنہٕ وٕچھان أچھو ماز پھوٚل تہِ کُنہِ۔ لہذا کٔرِتھ مارچہِ پتہٕ لوٗکن وۄتھِ کٲم، تُہنٛز تہِ نیرِ کٲم۔ تیٚلہِ واتن خبرٕ ییٚتی اند۔ ؤلِو جنگ، یِم آسو سٲلِم فن۔ مہربٲنی کٔرِتھ مےٚ کٔرۍزیو نہٕ گنٛد، تِکیازِ میون ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، پننٮ۪ن دوستن تام واتنٲیزیو میون ویڈیو اگر پسنٛد آو کُنہِ تہِ اینگلہٕ۔ سۭتۍ سۭتۍ وَنہٕ بہٕ تۄہہِ اَکٕے کَتھ، ییٚمہِ ویڈیوُک بَناونُک مقصد اوس اَکُے، ویڈیو نیٖزیو نہٕ دِلَس پٮ۪ٹھ کِہیٖنۍ، تِکیٛازِ پٔتِس ووٚن مےٚ تۄہہِ ژھۄٹہٕ رَس، وَندَس منٛز چھِ بیکٲری آسان ہُتہٕ یہِ۔ اَتھ چھِ اَکھ ریٖزن، کارن چھِ اَتھ پٔتۍ کِنۍ۔ اَسہِ چھُ اَکھ مرضا گوٚمُت، مُکٕرۍ مرضا اَکھ۔ أسۍ چھِ وَتو پٮ۪ٹھ ترٛاوان بَتہٕ پھوٚل یا أڈجہِ پھٔلۍ، أسۍ چھِ دِوان وَتہِ پٮ۪ٹھ دٲرِتھ، گیٹہٕ نیٚبرٕ کَنٮ۪تھ۔ أسۍ چھِ پننِس پانَس زورٕ اَنان شہمت۔ تِکیٛازِ اگر سایڈَس کُن ترٛاوو کُنہِ جایہِ، سایڈَس کُن، یَپٲرۍ نہٕ آوُن جاوُن آسہِ تیوٗتاہ کِہیٖنۍ۔ تِکیٛازِ لۄکٕٹۍ بَچہِ چھِ، یِم چھِ وَتو پٮ۪ٹھ نیران، اَتہِ چھِ ہوٗنۍ آسان جمع گٔمٕتۍ، یِم چھِ لہنان یِتھ کٔنَتھ۔ مہربٲنی کٔرِتھ أڈجہِ پھوٚل، بَتہٕ پھوٚل مہٕ ٲسِو یا ژھۄٹھ، مطلب ژھۄٹھ یہِ گنٛدگی ٲسۍزیو نہٕ ترٛاوان وَتو پٮ۪ٹھ کِہیٖنۍ۔ ہوٗنۍ چھِ گنٛدگی عاشق، مہربٲنی کٔرِتھ بَچَن چھُ اَمہِ سۭتۍ نۄقصان۔ آیندَس تھٲیزیو خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔